ہتھے موچہِ ترٛکھ نیرِ۔ او خۄدایا۔ او شیبیا۔ ہو۔ صنم وٕچھتہٕ نا؟ ہو، بے وفا ہو۔ آ۔ تو سُہ اوس راتھ ہو مےٚ سۭتۍ۔ تو تٔمۍ ووٚن مےٚ، دوٚپُن، مےٚ گٔے تِلہٕ کترِس پٮ۪ٹھ ہو کھٲر۔ دوٚپُن، بہٕ کرٕ کٲم، یہِ، بہٕ کرٕ ژےٚ سۭتۍ وٕنۍ کُلۍ ژَٹنہِ، مےٚ نیرِ زنٛگہِ واش۔ تو سُہ کھول مےٚ پانَس سۭتۍ کُلِس۔ دوٚپُن، بہٕ کَڑٕ ریس، بہٕ کھَسہٕ ہیوٚر۔ سُہ کھوٚت ہیوٚر ہو۔ تو مےٚ ترٛوو تَبرِ دَب ہو کُلِس۔ تٔمۍ أنۍ زنٛگ بٕتھِ۔ تو تٔمِس پیوٚو زنٛگہِ دَب۔ تٔمۍ ووٚن مےٚ تورٕ، کسٹمر چھی۔ تو مےٚ کٔڑ یورٕ کٲم، مےٚ تُج کُنی لَتھ، سُہ گوٚو سیٖدھے موت کۄلہِ منٛز، پٮ۪ٹھٕ لگاوُس موٚنٛڈ۔ وۄنۍ کُس کَرِ یہِ اینکرِنٛگ؟ ہو، بہٕ انگریز لٔڑکہٕ، بہٕ کَرٕ، لوٚت کَر۔ وَس تیٚلہِ جلدی بۄن۔ بہٕ کَرٕ، بہٕ کَرٕ۔ ہو، وَنُن کیٛاہ چھُ؟ او، ویکسیٖنَس پٮ۪ٹھ ہو۔ ہو، یۄس ہسا بٮ۪مٲرۍ درٛاے۔ کووِڈَس پٮ۪ٹھ چھِ یِمَن پرٛژھٕنۍ سوال کہِ تۄہہِ کٔروا یِم ویکسیٖن کِنہٕ نہ؟ انجیکشن ہو۔ ہو، بہٕ پرٛژھٕ، انگریزی پٲٹھۍ پرٛژھ کانٛہہ۔ اَدٕ کیٛاہ؟ ہو، بہٕ پرٛژھٕ، بہٕ وَنہٕ۔ And this is a, Sumit is a 10 over 36 boundary and it is a very good نفر and Pakistan is a very बेखबर team. اسی ٹائم پاکستان کو نیند آتا ہے جب کیچ آتا ہے، but Sumit is a very exercise man and this is a very good man, this is a کُلۍ ژَٹہِ and this is Sanam is a very बेखबर person and he is a very، ہو باورِ آو مےٚ ستایو منٛزٕ۔ ہو انگریزن سۭتۍ چھُنہٕ دِوان کتھ کرنہٕ، یزتس کرنہٕ غرض۔ یِم نہٕ دِوان کتھٕے کرنہٕ۔ لوٚت بہٕ پرٛژھے ییٚمِس گۄڈٕ، ییٚمِس پرٛژھو گۄڈٕ۔ ہے، مےٚ وَن تہٕ، ہو، ژےٚ چھُتھ کرنومُت؟ اعوذ باللہ۔ ہو، باورا، OPD منٛز چھُنہ کرناوان۔ اعوذ باللہ من ہو، رمضان کاک تو کرناوان پننہِ گرِ۔ اعوذ باللہ۔ ہو، ہوٹل چھِنہ کرناوان۔ ہو، ہو۔ ہو، ژےٚ ووٚنُے مےٚ گۄڈَے، وَدنَس مہ کھَس، ژےٚ ووٚنُے مےٚ گۄڈَے، یِتھِس وَدنَس تہٕ وَدنَس مہ کھَس، وَدنَس مہ کھَس۔ وَدنَس چھُ کھَسان زیادٕ، یہِ کھَسان وَدنَس۔ أمۍ سا ووٚن مےٚ گۄڈَے، ژٕ کھَسَکھ وَدنَس مہ کھَس، وۄنۍ ما چھُکھ أمیر لٔڑکہٕ؟ وۄنۍ مےٚ وَن تہٕ گۄڈٕ، ژےٚ کَرنٲیِتھا؟ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ شروع کرتا ہوں اس اللہ کے نام سے جس اللہ تعالیٰ نے مجھے پیدا کیا ہے۔ ہے یہِ بَلاے تہٕ ییٚکیٛاہ۔ بیٚیہِ ژٕ تہِ۔ بہٕ انگریز لٔڑکہٕ، مےٚ کیٛاہ دٔلیٖل؟ میں نے اوپر والے سے عہد کر لیا ہے۔ تو ژٕ کیٛاہ ہیوٚر کُن وٕچھان بار بار؟ اَتہِ چھِ ہیلی کاپٹر۔ خنجر ہی نہیں، خنجر ہی نہیں، آنکھوں میں خنجر ہی نہیں، آنکھوں میں آنسو چاہیے۔ اے اللہ، میرا دشمن بھی خاندانی چاہیے۔ تو دشمن ژھٕننے ترٛٹھ۔ مےٚ وَن تہٕ ژٕ، ژےٚ کوٚرتھو یہِ انجیکشن کوٚرتھو، یُس سُہ کرناوان صحیح؟ میں نے اللہ تعالیٰ سے عہد کر لیا ہے، میں ضرور کروں گا۔ تو کر ژٕ عہد تام، بہٕ پرٛژھے ییٚمِس، تو ژےٚ کرنوتھو یہِ؟ کیٛاہ؟ ہے سٲری ہو یہِ کرناوان آز کل، یہِ انجیکشن ہو۔ یہِ چھُ سورُے فیک، یہِ چھُ سورُے فیک۔ تہٕ بہٕ وۄنۍ کرنووُتھ نہٕ کِہیٖنۍ، ژےٚ موبایلَس منٛز مےٚ وٕچھ۔ مےٚ کرنوو نہٕ کینٛہہ، مےٚ چھِ یقیٖن کہِ مےٚ چھِ دۄشوَے ویکسیٖن کٔرمٕتۍ، اَکھ تہٕ زٕ، دۄشوَے۔ ہو، یِم کیٛاہ تیٚلہِ ہوٲیی ٹھُکۍ ہے دۄشوَے؟ یہِ کیٛاہ وجہ چھُ؟ 2001 منٛز اوسا، 2012 منٛز اوسا، 2002 منٛز اوسا؟ یہِ کیٛاہ وجہ چھُ یہِ آو أزۍ یہِ وایرس؟ یہِ چھُ سورُے فیک۔ تو باورا، یہِ زاو اوترٕ 2001، 12 منٛز کَتہِ یی ہا سُہ؟ ژٕ وَن تہٕ وۄنۍ پٔزی کیٛازِ کرنٲیِتھ نہٕ یِم؟ مےٚ چھُ وُنہِ زنان کرنَے۔ تۄہہِ بیٚچھِ ووٚن تہٕ نہٕ نیتھٕر دِیہِ تۄہہِ نیر ییٚتٮ۪ن۔ تو وۄنۍ وَن تو ژٕ، ژےٚ تے کوٚڑِتھ کٲڑۍ، ژےٚ کرنوتھو یہِ انجیکشن کرنوتھو، مۄخصر وَن تو کَتھ۔ میں نے اللہ تعالیٰ سے عہد کر لیا ہے۔ تو روٚٹُن یہِ بیٚیہِ پَتہٕ۔ میں ضرور کریں گا۔ تو یہِ تہٕ پروردگار، تٔمِس نو فرصتٕے سۄ دُنیاہَس منٛز ییٖتۍ غم، سُہ کَتہِ پیارِ وۄنۍ چٲنِس انجیکشن کرنَس؟ کٕم کٕم کَتھٕ چھُکھ ژٕ کران؟ اوے ہوے۔ پَہن کوٚرتھا؟ مےٚ انگریز لڑکہٕ، مےٚ نَے چھُنہٕ گژھان وایرس۔ مےٚ شومیرس مکان وول، مےٚ 2 لچھن گرٕ چھِ، مےٚ نہٕ گژھان وایرس پایرس کِہیٖنۍ، مےٚ کتہِ گژھِ وایرس؟ ژےٚ گوٚوُے نا تیٚلہِ؟ نو، مےٚ نہٕ وایرس گژھان کِہیٖنۍ۔ تیٚلہِ ڈالے بہٕ اَتھٕ۔ ہو واتلا یہِ متھرے تو تہرِ اَتھٕ لوٚکھے میانہِ بلاے دفعہ گژھِ۔ تہر کٔرۍ، تہر کٔرۍ، تہر کٔرۍ، تہر کٔرۍ۔ تو تہرِ ما کیٛاہ دورِ؟ تو وَلہٕ أسۍ ژھانٛڈون کانٛہہ عقل مند لڑکے کانٛہہ۔ تو نار لگُن یِمن دۄشوے۔ ہو، ہو کیٛاہ انگریز لڑکہٕ، انگریز۔ وٕچھو، ہو، وَلہٕ، ہو، لوٚگ پٲٹھۍ، ہو، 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 ٹھیٖک پٲٹھۍ ہو۔ ہو، سوالو پرٛژھو یا جواب ہٮ۪کہٕ دِتھ۔ ہو، ژٕ وَن تو مےٚ، ژےٚ کرنٲیتھا تِم انجیکشن چھِنہ سٲری کرناوان آز کل؟ تو تِمے یِمن نرٮ۪ن چھِ کران۔ کووِڈ؟ او آ، تِمے یا سُہ وایرس ہو۔ ژےٚ چھُے باسان یہِ عام اِنسانَس چھُ تیوٗت آپشن یِہِنٛدۍ پٲٹھۍ کہِ تِم اَنَن پَنُن ٹیٹنس تہٕ دَپَن یہِ چھُ کووِڈ، یِمَن واتہِ گَرٕ سرٹِفِکیٹ۔ اگر نہٕ أسۍ گژھو، اَسہِ چھِ سوزان یِم گَرٕ۔ دفتر کانٛہہ گژھِ، تٔمِس چھِ دفتر کرناوان انجیکشن۔ اگر کانٛہہ سکوٗل چھُ گژھان، تٔمِس چھِ ہاوان گۄڈٕ ہاو سا سرٹِفِکیٹ، تٔمِس چھُ پٮ۪وان ضروٗری کَرُن۔ کینٛہہ گژھِ تہٕ اَسی گژھِ۔ یِم چھِ پَنُن پان بچو یِمو، یِمو اَنہِ پننہِ فیک سرٹِفِکیٹ تہٕ کوٚرُکھ۔ یہِ گژھِ تہِ گژھِ، عام اِنسانَس گژھِ۔ پریشان کٔرِو أسۍ دۄہَے، گیٖر کٔرِو أسۍ۔ یِم رٔٹۍ زیوکھ زن، تَتھ پٮ۪ٹھ کٔرۍزیو سٹِنٛگ آپریشن، یِمن کِتھ پٲٹھۍ آیہِ یِم سرٹِفِکیٹ؟ تہِ کٔرِو نہٕ کینٛہہ۔ فضوٗل سوالہ کٔرِو، تہرِ مٔتۍ چھِ بَنیمٕتۍ سٲری، بَتہٕ جِنو۔ ہو باورو، یہِ چھُ أمیٖر لٔڑکہٕ، یہِ چھُ تُہٕنٛدۍ پٲٹھۍ، یہِ کَرِ یہِ بکواس۔ أمۍ پرٛزنوونَس بہٕ، أمِس چھےٚ پَتہ شامیٖرَس چھِ 3.5 کَرور پراپرٹی، مےٚ چھِ 6.5 کَرور پراپرٹی۔ أمِس چھےٚ پَتہ بہٕ چھُس بَٹہٕ انگریز لٔڑکہٕ۔ أمِس چھےٚ تُہٕنٛدۍ پٲٹھۍ، یہِ کَرِ یہِ بکواس وکواس، تٕہر رَٹنہِ گژھِ، ہُہ کَرِ، یہِ کَرِ۔ ہُتو سَنَمو ہو کیٛاہ تھوٚو، ہُتو، ہُتو۔ ہُتو کَتہِ ییٚکہِ، ییٚکہِ، ییٚکہِ۔ سَنَمو اوٚدرُے دَوان۔ تھوٚو أمِس تھوٚو قسمَس پَتہٕ بیٛاکھ زنٛگ تہٕ پھٕٹرو، وَلہ، وَلہ، وَلہ۔ تو باورا کوٹھۍ گٔے بِہِتھ، ییٚلہِ نہٕ کھٮ۪وٲنی چھُ کینٛہہ۔